नाम और पहचान बेशक अभी छोटी है, लेकिन जो भी है हमारी खुद की है। भरोसा एक स्टिकर की तरह होता है, यह दूसरी बार पहले जैसा नहीं चिपकता। कमजोर लोग बदला लेते हैं, शक्तिशाली लोग माफ कर देते हैं और बुद्धिमान लोग नजरअंदाज कर देते हैं। यूं ही नहीं होती जनाजों में भीड़ साहब। हर शख्स अच्छा है, बस चले जाने के बाद। फूल चाहे कितनी भी ऊंची टहनी पर लग जाए, लेकिन मिट्टी से जुड़ा रहता है, तभी खिलता है। कायरों की तरह चुपचाप असहाय जिंदगी जीने की बजाय शेर की जिंदगी जियो, क्योंकि शेर कभी अपने हालातों से समझौता नहीं करते। रास्ता पूछने में शर्म महसूस नहीं करना चाहिए। क्या पता मंजिल का रास्ता वहीं से होकर जाता हो जिससे आप बेखबर हो। مےٚ چھُ ناو محمد طلحہ پنڈت۔ دوستو، آز کرو أسۍ کوثرناگ ولاگُک ترٛیٚیِم پارٹ شروٗع۔ دوستو، اگر تۄہہِ میٲنۍ ویڈیو پسنٛد یِیو، یہِ کٔرِو لایک، سبسکرایب، کومنٹ بیٚیہِ شیئر۔ ویڈیو کرہون سٹارٹ۔ بِہِو دوستو، بِہِو خۄدایَس حوالہٕ۔ مےٚ چھِ اُمید تۄہہِ یِیو ویڈیوس منٛز واریاہ زیادٕ مَزٕ۔ ییٚتہِ حظ چھُ واریاہ مُشکِل، اَسہِ چھُ پَکُن ییٚتہِ حظ وارٕ وارٕ۔ لیکن میں کوشش کروں گا، میں ڈروں گا نہیں، میری ہمت ہے۔ اب میرا ویڈیو لائک کرنا اور شیئر کرنا۔ چلو، چلو۔ اب میں نکلتا ہوں۔ یِمن ہا دٔریاو بیٚیہِ بنہِ پَو۔ میون ویڈیو کٔرۍزیو لایک تہٕ شیئر، زیادٕ کھۄتہٕ زیادٕ لایک۔ بہٕ چھُس لۄکُٹ لٔڑکہٕ، بہٕ چھُس ولاگ کران، ولاگ۔ بہٕ چھُس نہٕ گرِ نیاے واے لاگان کینٛہہ۔ بہٕ چھُس نہٕ گرِ نیاے واے لاگان کینٛہہ۔ ییٚلہِ مےٚ یُن آسہِ، بہٕ چھُس یِوان یور پننٮ۪ن دوستن سۭتۍ۔ کُنی زٔنۍ؟ آ، کُنی زٔنۍ۔ یہِ اوس واریاہ مُشکِل یہِ کدُل۔ اَتھ اوس آرام سۭتۍ تَرُن۔ یہِ کدُل چھُ واریاہ مُشکِل۔ وۄنۍ وَسہٕ بہٕ بۄن۔ میون ویڈیو کٔرۍزیو لایک تہٕ شیئر۔ مےٚ چھُ اَکھ دوس، یہِ حظ چھُ مےٚ سۭتۍ، یہِ چھُ مےٚ کیمرا تُلان، ویڈیو تُلان۔ وۄنۍ وَسہٕ بہٕ۔ مےٚ ژوٚن یور یار سۭتۍ یَتھ گۄپھِ منٛز۔ مےٚ دوٚپ، یہِ ما چھِ زیادٕ بوٚڑ یہِ گۄپھ تہٕ اَتھ منٛز چھُ خطرٕ، اَتھ منٛز ہیٚکہِ کینٛہہ شال وال تہِ ٲسِتھ۔ مےٚ ژوٚن یہِ یار سۭتۍ، مےٚ دوٚپ، یہِ پَکہِ، أسۍ وٕچھو یہِ گۄپھ کیٛاہ چھُ، اَتھ منٛز کیٛاہ چھُ تہٕ مگر یہِ چھَنہٕ زیادٕ مگر یہِ چھُنہٕ زیادٕ بٔڑ کینٛہہ، یہِ چھُ ییٚتہِ پٮ۪ٹھ واتان، اَتھ چھُ ہوٚتسٕے دیوار دِتھ۔ مگر یہِ چھُنہٕ کینٛہہ، مگر کیٚمۍ چھِ ییٚتہِ زیادٕ۔ پَہہ وٕچھِو تُہۍ، یہِ کوٗتاہ بوٚڑ چھُ۔ واریاہ، واریاہ، واریاہ زیادٕ بوٚڑ چھُ یہِ پَل۔ یہِ ٲس معموٗلی گۄپھ، مےٚ دوٚپ، بہٕ اَژٕ اور، بہٕ دِمہٕ اور نظرا، یہِ ٲس معموٗلی گۄپھ۔ ژےٚ کوٚتاہ چھُے گژھُن؟ سِٹی پٮ۪ٹھ۔ کَتہِ چھَکھ روزان؟ سۄنمرگ۔ سۄنمرگہِ؟ ژٕ کیٛاہ اوسُکھ یور کران؟ دَپَس، مےٚ تہِ چھُے کوثر ناگ یُن، وَن ژٕ جلدی۔ مےٚ تہِ چھُ کوثر ناگ یُن، ژٕ کیٛاہ اوسُکھ ییٚتہِ کران؟ کیٛاہ؟ تھوٚکُکھ ما؟ نہ، نہ۔ دِ ہارن۔ کر ٹاٹا۔ مےٚ مِلے أکِس فرٛٮ۪نٛڈ اَکھ، أمِس چھُ گژھُن سیٚکہِ۔ أسۍ واتنٲے، مےٚ چھُ گژھُن کوثر ناگ، وۄنۍ گژھٕ بہٕ أمۍ سٕے سۭتۍ۔ بہٕ ترٛاوَن یِمَن سۭتۍ۔ یہِ ہارن تہٕ نیٖرِو۔ برونٛٹھ کَر، برونٛٹھ کَر۔ نہیں، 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 میں پائلٹ ہوں۔ میں پائلٹ ہوں۔ نہیں، نہیں۔ جاؤ۔ دِ گۄڈٕ ہارن۔ مَزٕ لَگہِ، مَزٕ چھا؟ بَس ما لَگہِ؟ اَمہِ سۭتۍ ژَلی بۄچھِ وۄچھِ، صُبحَس آسہِ تھٔچمٕژ تہٕ بیٚیہِ ما چھِ گوٚو بُزوَے۔ بیٚیہِ کیٛاہ ٹاٹا؟ ژٕ وَن وۄنۍ۔ ژیر گوٚو، ژیر آو۔ آ، یِتھَے پٲٹھۍ۔ او، ما چھِ بیٚیہِ ما بُزوَے۔ کر ٹاٹا، لگا ہارن تہٕ نیٖرِو۔ لوگُس کوثر ناگ واتنہِ، کوثر ناگ چھُ وۄنۍ کمٕے دوٗر۔ دِ ہارن تہٕ نیر۔ چھِ وَنان سیٚکجن، سیٚکجن۔ بہٕ ووتُس برابر سیٚکجن۔ کوثر ناگ چھُ واریاہ دوٗر، کوثر ناگ چھُ اَتھ بالَس پٔتۍ کِنۍ۔ ہُہ بال چھُوا أسۍ وَن، ہُہ چھُ أتھۍ پٔتۍ کِنۍ چھُ کوثر ناگ۔ اور چھُ وُنہِ واریاہ دوٗر۔ چلو، مِلو ژوٗرمِس پارٹس منٛز وۄنۍ دوستو، بِہِو خۄداے رۄبَس حوالہٕ۔